Mulozim juda daftarasmiz. Mulozim juda daftarasmiz. Zitvorda chizgan edapta Ivan. Magalichu chay ichayotgan hotlasmiz. Ami shuda aksoti suvdyatsan. Chemizda mana biz mulozati yelda bancha sey. Zitvorda geyte yorda daftar Ivan. Magar ye vushiche chay ichayotgan chaman mayusi ek pochisrat. Mayusi. Yani udas. Shu kamgin, ochus kamza da labancha in halat. Me wanted to continue him to Huchan. So, you couldn't pass and join a pitch patch in the basin, pushing in the Arkansas at the Asana. The Linda, cover chopper's posters, but my said Kala's port posters. You look as well as one of the minister. Nashabasan, your town with shortest move at him. Kushi, Asar, Labakan, man, you pitch bet? Yeah. Those what was Raja? Sushukaman Yotama shortas moti kushin asar labakniki. Sushukaman and eat his colors but just a duty asniki. Samalabak nani but kushin asar kyanabakniki the scala hataki in the scala shortas moti. Naza dutya sadamuchita, watamut. Dutya musiba chita watamut. Get tiny but labanama zati kushin asar. Domnas tavisa the lava kushin asar. موج اسم رچان تپالان بوسس نخرت ناز کرن مگر بچپن اسمز کیا پتا چھم موج کچھانان زیر بوسس سکول مانا نی گچن موج اسم شبکت سان تپیار سان تب کری تا تس دیون سکول تا موسم سلوکی وان گوبر کری کری پاش دی دی اسم سکول تا منیوان مگر اور اسس یمن بوسس نم بطای مانان کیون مگچین یسون بوسس سنن چکرائی Pali pali asi moj me watan. Pata sim tu ibi alas maj jama kari vapa sanan. Gubreche. Khabar paan asa asi ane kyomut. Sichi sim yaad. Baka yo sim sori gomut mashit. Kitab osus ya pair di chakan. Kitab osus ya pair di chakan. Bachpan. Buis mi shay mi sik mi yus ladka pare. Bosus kitab ya pair di chakan. Kalam chakan. Dawa chakan. مگر یہ بہ شنگان اسس مے اس پون یتھے پٹ گندرس مگر صبح سے لے چھ اسس مترا یم دوا تیم کلم یم کاپی یم سور یوس ما سن سمبل چھ اما یہ شہر تھون ول کوسوس یہ کلم روح کنان ول کوسوس کی دوا تی اسن نو کرے یا دایا س مسور اس مس مے اس سن سور سمبل چھ مس بروک وچھاتو سن مانم شامس نخرو سوت روشی تو اسس آسانی میں سماجی پتو اسس نمانن بات چنکے مگر ارنگ در اسم آسان مجھے اسم آسان گندر ہمانی کھسنی اسس وزن بچھن اسس وزن زیسی اسم آسان کھڑا مز اچھو اسس مطر ہمانی اس چمچس دوت ترامن بوچ کنی اسس چمچس پتیل صبح اسس وطن دو گزرے ہو بگوز بالک بچھس کالیج کسن بوچھس مے ہن کالج مس بندہ شندر پچھانے ٹیوشن او تو زگانے مے ہن ماچ مگر ز چیز اوس کرن کرس مے دم نے دون مے چیز اس کرن ا قسم سول کرن ات پر سچ اس کرن بو چل یا پر سچ اس کرن موچ پتہ اس مے نی چھ چھ گیو متا ا قسم سچ سول کر تیم چیز اوس کرن سلائی مشین یا پر مے موچ اس پلاو سو یہ اسم کران بہت میں چھو کھاتی کھاتی گار اسم مگر یہ اسم زینان موچ اسم زینان پلو مشین پت کب سن پاتر دبان یہ وقت گزرے ہو میں انہوں کی انیورسٹی میں پندہ شدر پیچھے آنے ٹیوش بہلی گارے وہ اس میں انہوں ماچ پندہ شدر پیچھے مانے پیس دو ہم گول سودا گئی روزن دائی بچ گو سو شار روزن دائی بچ گو سو شار کن سات اسم بھوٹ ہے نندر پیوان مگر صبح سوسس وچھن نیاس اسن بھوٹ کنت کن سات اسم یہ تے پڑھنیا تھا نہیں اس پیوان نندر بگر بوس صبح سکس اسن نوشن نیاس اسن کمل پیٹ مگر یہ لی زدہ گئی من مکس بگوس رات کے تو شب میں بوس کھٹ کھٹ
ییٚلہِ بہٕ ہُشار گوس مےٚ وٕچھ موج تۄہہِ بٔج رٲژ ہٕنٛز پَلو مِشی پٮ۪ٹھ پَلو سُوان. یوٗت اوسُس عادت گٔمٕژ أمۍ اوس شیٖشہِ تہِ ووٚنمُت أچھَن, یعنی لایٹ ٲسٕس کَمزور گٔمٕژ, تیٖژ ٲسٕس کَمزور گٔمٕژ, شیٖشہِ تہِ اوس مۄٹیومُت. پَتہٕ ووٚنُم ییٚلہِ مےٚ وٕچھ دروازَس پٮ۪ٹھ موج سُوان رٲژ ہٕنٛز دۄیہِ بَجہِ پَلو, مےٚ دوٚپمَس موجی یہِ کیٛاہ, دوٚپُن نۄمَن چھُ ہمسایَن خاندَر, أمِس چھِ پَلوَن چار, تَوَے چھَس جلدی کَران, مگر دِل چھُس اوسمُت وَنان پنٛداہ شیٚتھ چھِم جمع کَرٕنۍ. یِم چھِم تِم نیٚچیٖز, پنٛداہ شیٚتھ چھِم جمع کَرٕنۍ, یِم چھِم تِم نیٚچیٖز. اَوَے ٲس رٲتۍ راتَس ییٚلہِ پَلو سُوان, دَپان ییٚلہِ مےٚ وٕچھ اَتھ کَپرَس پٮ۪ٹھ وٕچھ مےٚ تَرٲے, یعنی آب زَن پیوٚمُت, مےٚ ترٲو یِتھ پٲٹھۍ نظر, یہِ وٕچھُم چشمان چشمان یِمو گارکَن منٛز اوس وَسان أمِس مَچھ, یہِ آسہِ ہا وَدان مےٚ کِتھ کٔنۍ یِم پنٛداہ شیٚتھ کِتھ پٲٹھۍ گژھنَم جمع, ہے کُس دِیا, ہے کَتہِ اَنہٕ, اَمہِ خٲطرٕ چھِ محنت کَرٕنۍ. یُس موجی وۄنۍ کیازِ ژٕ تھوڑا یِتھ پٲٹھۍ پَریشان ہِش, أمۍ ووترو جلدی جلدی اوٚش, مےٚ دوٚپ ژٕ کیازِ پَریشان, یِمن گوٚبریا کَمزور, اَسہِ چھَم لایٹ گٔمٕژ, دوٗن گنٹا گوٚو بنٛد تاران, یہِ چھُم نہٕ تَران. دوٗن گنٹا گوٚو مِشیٖن بنٛد تاران, چھُم نہٕ تَران. ہے نیٚچو کیازِ چھُنہٕ یاد روزان یِم دہ ؤری, ہے کیازِ چھُنہٕ یاد روزان یِم پنٛداہ ؤری, ہے مٔشِد چھِ یا گژھان, ہے یوٗت چھِ یا کَلہٕ کوٚڑمُت دُنیا تَمہ تہٕ لالچہِ, موج تہِ چھَس ہے مول تہِ روٗدٕے نہٕ یاد, یِمن وقت گُزریو, أمۍ دِتۍ نَم پنٛداہ شیٚتھ, زٕے دۄہ گٔے اَمہِ پَتہٕ, مےٚ دوٚپ پانا وۄنۍ گٔے ژےٚ تی, وۄنۍ گوٚو سُہ کُنہِ جایہِ آوُر گژھُن رۄپیَن دَہَن, أمِس ماجی بٔڑے یہِ بٔڑے چھِ مزوٗرۍ کَرٕنۍ, مگر ییٚلہِ گۄڈنِکے دۄہ مزوٗرۍ میلے, ییٚلہِ اورٕ آوُس مےٚ پیٚیہِ تھکنہٕ سۭتۍ نِندٕر بوٗٹھ ہٮ۪تھ, پَتہٕ ییٚلہِ ہُشار گوس مےٚ وٕچھ بوٗٹھ تہِ لٲگۍتھٕے تہٕ کَمَل تہِ وٕچھِم نہٕ پانَس پٮ۪ٹھ کِہیٖنۍ, مےٚ دوٚپ اَما یہِ کیٛاہ دٔلیٖل, مےٚ کوٚر ماجہِ عالم موجی کیٛاہ سا, بوٗٹھ نہٕ کوٚڑمُتُے آز مےٚ, کَمَل نہٕ آز تھٲومٕژٕے, مےٚ کوٚر دٔیِم آلو ترٛیِم آلو, آلوٕے چھُنہٕ گژھان, بہٕ گوس نزدیٖک, میٲنۍ ماجہِ تھپھ کٔر اِنا لِلہِ وَ اِنا اِلیہِ, یِہو چھُم گرٛہ نٮ۪مازَس دود, ہے میانہِ ماجہِ نہ وٕچھنہٕ خوشی, یہِ چھُم دود, یہِ گژھن تَمہِ دۄہ ٹھیٖک, ییٚمہِ دۄہ رۄب العالمیٖن ماجہِ اَنہِ مَشر کِس میدانَس برٛونٛہہ کَنۍ, دَپن یہِ چھے موج گٔمٕژ رٲژ, یِہے موج چھِ اَنکھ, یہِ کُس اِخلٲقی درس چھُے ژےٚ روٚٹمُت, ہے کَتھ درسگاہَس منٛز چھُکھ پَران, کَتھ منٛز چھُکھ پَران, کٕمَن سکوٗلَن منٛز چھِ حق ترٛاوان یِم پَنٕنۍ بَچہِ, یِم ژےٚ یہِ تعلیٖم چھی دِوان, رَبَّنا تَقَبَّل مِنَّا.